بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال رب زدني علما، رب زدني علما. بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام علیکم ٹاٹھیو بچو۔ آز پرو أسۍ سیونتھُک اردو۔ اَسہِ چھُ ٹاپِک سرینگر سے کرگل تک۔ سونمرگ ایک چھوٹی سی وادی ہے جو سربفلک پہاڑوں، چیڑ اور دیودار کے سرسبز اور بلند بالا درختوں اور خوبصورت سبزہ زاروں کے لیے کافی مشہور ہے۔ یہ جگہ سیاحوں کے لیے باعث کشش ہے۔ اس وادی کے بیچوں بیچ ایک ندی بہتی ہے جس کا پانی بلور کی طرح صاف و شفاف ہے۔ یہ ندی اس مقام کے قدرتی حسن کو چار چاند لگاتی ہے۔ لداخ جانے والی گاڑیاں یہاں سے تھوڑی دیر رکتی ہے۔ تقریباً 1 گھنٹے کے سفر کے بعد بالتل نام کا ایک چھوٹا سا گاؤں آتا ہے۔ سونمرگ اور بالتل کشمیری الفاظ ہیں۔ سونمرگ کے معنی ہیں سونے کے چراگاہ اور بالتل کا مطلب ہے پہاڑ کے نیچے۔ یہ جگہ چاروں طرف آسمان کو چھوتے ہوئے پہاڑوں سے گھری ہوئی ہے۔ دائیں طرف کے پہاڑوں میں دور دور اوپر امرناتھ کا مشہور تیرتھ آستھان ہے اور بائیں جانب زوجیلا کی سڑک موجودہ دور کی سائنسی ترقی اور انجینئروں کا ایک جیتا جاگتا ثبوت ہے۔ زوجیلا درے کو عبور کرنے کے بعد انسان ایک الگ ہی دنیا میں پہنچتا ہے۔ یہاں سے آگے چل کر ہر طرف وادی اور وسیع و عریض مرغزار دکھائی دیتے ہیں۔ لداخ حقیقی معنوں میں یہیں سے شروع ہوتا ہے، کیونکہ یہیں سے ہم ایک طرف کے جغرافیائی فرق کو محسوس کرنے لگتے ہیں۔ ایک طرف کشمیر کے برفپوش پہاڑ، سرسبز وادیاں، گھنے جنگل اور دوسری طرف تاحد نگاہ چٹیل اور بلند بالا پہاڑوں کا طویل سلسلہ، جہاں نباتات نام کی کوئی چیز نہیں آتی۔ پہاڑوں پر گزرتی ہوئی سرینگر لیہہ شاہراہ پر لداخ کا پہلا گاؤں مٹائن نظر آتا ہے۔ لداخ کے طرز زندگی، ثقافت اور زبان کا نمونہ لداخ کے دوران پہلی بار ہمیں یہی ملتا ہے کہ مٹائن کے بعد دراس آتا ہے، جو دنیا کا سائبیریا کے بعد دوسرا سرد ترین مقام ہے۔ چوٗنٛکہِ ٹاٹھیو بچو، تۄہہِ پوٚروٕ کہِ سرینگرٕ پٮ۪ٹھ ییٚلہِ أسۍ نیران چھِ، أسۍ چھِ واتان گۄڈٕنیتھٕے گاندربل۔ گاندربل پٮ۪ٹھ چھِ أسۍ کنگن واتان اور کنگن پتہٕ چھِ أسۍ پکان اَمہِ روڈٕ، پتہٕ چھِ واتان أسۍ أکِس صحت افزا مقامات، یَتھ وَنان چھِ سۄنہٕ مرگ۔ سۄنہٕ مرگ چھِ اکھ لۄکٕٹ وادی۔ وادی گٔے سۄ جاے یُس چارو طرف آسہِ پہاڑن سۭتۍ گیٖرِتھ۔ اور سۄنہٕ مرگ تہِ چھِ اکھ وادی اکھ، ییٚتہِ ژورو طرفو پہاڑ چھِ، منٛز باغ چھُ مٲدان اکھ، اور سربفلک پہاڑوں اور سرسبز پہاڑ چھِ، اور یِمو مٔنٛزۍ چھِ یہِ حظ یہِ، کیٛاہ چھِ ناو، یہِ روڈ نیران، اور سرسبز بلند کُلۍ چھِ اور خوٗبصوٗرت سبزٕ زارَن ہُنٛد کٲفی مشہوٗر چھُ۔ یہِ جگہ چھِ سیاحن خٲطرٕ باعث کشش۔ گوٚو، یہِ چھُ اللہ تعالیٰ ہن سُہ چیٖز، سُہ پٲدٕ کوٚرمُت، یہِ سۄنہٕ مرگ، یَتھ صحت افزا مقامات أسۍ وَنان چھِ۔ اور یہِ چھُ اِنسانَس یہِ تصوُر دِوان کہِ خۄدایہِ ذوالجلالَن کِتھ کٔنۍ چھِ یہِ دُنیا بنٲومٕژ، کۭژاہ حسیٖن تہٕ خوٗبصوٗرت چھِ بنٲومٕژ۔ اور اَمہِ کھۄتہٕ خوٗبصوٗرت بنووُن اِنسان، سُہ یُس یِمَن لۄکچَن لۄکچَن وادِیَن سٲر کران چھُ۔ یہِ جگہ چھِ سیاحن خٲطرٕ باعث کشش، کیٛازِ یُس جاے پھۄلوٕنۍ آسہِ، یُس جاے یہِ شوٗبوٕنۍ تہٕ لوٗبوٕنۍ آسہِ، یہِ چھِ اِنسان سٕنٛدِس دِل و دِماغَس کشش کران۔ اَتھ وادی ہٕنٛدِس منٛز باغ منٛز چھُ اکھ کۄل پکان، اَمیُک آب چھُ صاف و شفاف۔ یہِ ندی یُس چھُ، یہِ چھُ قۄدرتُک اکھ حسیٖن تحفہٕ اکھ وادی خٲطرٕ، کیٛازِ یُتھ صاف و شفاف آب چھُنہٕ اَسہِ کُنہِ جایہِ میلان کینٛہہ۔ لداخ گژھنہٕ واجیٚنۍ گاڑِ چھِ ییٚتی کینٛہہ کالس رُکان أتی سۄنہٕ مرگے۔ تقریٖباً چھُ 1 گھنٹہٕ سفرٕ پتہٕ یہِ بالتل واتان، اور ییٚلہِ 1 گھنٹہٕ سفر کٔرِتھ چھِ سۄنہٕ مرگہِ پٮ۪ٹھ یہِ بالتل واتان چھِ۔ بالتل چھُ اکھ لۄکُٹ اکھ گام، یُس سۄنہٕ مرگ تہٕ بالتل کشمیٖری الفاظ منٛز زیادٕ مشہوٗر چھُ۔ سۄنہٕ مرگُک معنی گوٚو سۄنہٕ سُنٛد چراگاہ، سۄنہٕ سُنٛد یہِ حظ یہِ جاے۔ بالتل مطلب گوٚو پہاڑ کِس دامنَس منٛز، پہاڑَس تَل یُس آسہِ۔ یہِ جاے چھُ ژورو طرفو آسمانَن سۭتۍ کَتھ کَران۔ اور کیٛازِ اَتھ ییٚلہِ بۄنہٕ کَنہِ اِنسان بیٚہوان چھُ، اَتہِ چھُ باسان یِم پہاڑ سٲنۍ تھٔدۍ چھِ، یِم چھِ آسمانَس سۭتۍ کَتھ کَران، اِنسان چھُ باسان شاید چھِ آسمانَس تہٕ پہاڑَن پانہٕ ؤنۍ مِلژار یا رُلیمٕتۍ۔ دٔچھنہِ طرفہٕ چھُ پہاڑن دامنَس منٛز اَکھ امرناتھ تیٖرتھ آستان اور کھورِ سایڈٕ چھِ زوجیلا ٹنل، یُس موجوٗدہ ساینسی تہٕ ترقیتی تہٕ انجینئرن ہُنٛد اَکھ جیٖتا جاگتا ثبوٗت چھُ۔ یہِ ٹنل چھُ کوہن چیٖرِتھ نیران اور پتہٕ چھِ یہِ زوجیلا ٹنل اَتھ عبوٗر کٔرِتھ اِنسان بیٚکِس أکِس دُنیاہَس منٛز واتان۔ اور ییٚتہِ برٛونٛہہ پٔکِتھ چھُ ژورو طرفہٕ اَکھ وسیع مرغزار یِوان اَتھِ۔ اور یِمَن اور لداخ حقیٖقی معنو منٛز چھِ ییٚتی پٮ۪ٹھ سٹارٹ گژھان، ییٚلہِ یہِ زوجیلا ٹنل أسۍ پار کران چھِ یا أسۍ یہِ بالتل پار کران چھِ، اَتی پٮ۪ٹھ چھِ اَسہِ جغرافیٲیی تہٕ موسمی حالات اَسہِ بدلان۔ اَکہِ طرفہٕ چھِ کٔشیٖرِ ہِنٛدۍ تِم سفید پوش پہاڑ، یِم سرسبز شاداب چھِ، بیٚیہِ یِم گھٔنۍ جنگل چھِ، دوٚیمہِ طرفہٕ چھِ تِم تاحد چٹان، یِم بلند بالا پہاڑ، طویل سلسلہٕ چھُ، نباتاتن چھُنہٕ کانٛہہ نمو نِشان کینٛہہ، پہاڑن منٛز چھُنہٕ کانٛہہ حسن و جمال کینٛہہ، پہاڑن منٛز چھُنہٕ کانٛہہ دیودار کینٛہہ، پہاڑن منٛز چھُنہٕ کانٛہہ یہِ حظ یہِ سُہ گاسہٕ نظرِ یِوان کِہیٖنۍ۔ تہٕ یِہوٚے چھُ پہاڑن گُزرِتھ سرینگر تہٕ لیہہ شہرس پٮ۪ٹھ لداخُک گۄڈنیُک گام یُس یِوان چھُ، سُہ چھُ مٹاین یِوان نظرِ۔ لداخ کہِ طرزِ زندگی، تَمِچ ثقافت، تَمِچ زبان، تَمیُک نموٗنہٕ چھُ نموٗنہٕ۔ لداخ کِس سفرس دوران چھُ اَسہِ گۄڈٕنِکہِ پھِرِ اَسہِ یِہوٚے میوٗلمُت کہِ مٹن پتہٕ ہسا آو اَسہِ درٛاس۔ درٛاس چھُ دُنیاہُک سُہ سرد تریٖن علاقہٕ، یُس دُنیاہَس منٛز یِوان چھُ سایبیریا ماننہٕ، سرد تریٖن علاقہٕ۔ تَمہِ پتہٕ چھُ دوٚیِم مُقام أتھی درٛاسَس، کیٛازِ ییٚتہِ ماینس تقریٖباً 40 کِنہٕ 45 ڈگری ٹیمپریچر گژھان چھُ، اور یِہوٚے چھُ اَمہِ کھۄتہٕ زیادَے پَہنَس چھُ آسان سایبیریا سُہ، تَتھ منٛز تہِ چھُ آسان یہِ حظ یہِ واریاہ ماینس ٹیمپریچر، اور ییٚتہِ تہِ چھُ اَتھ درٛاسَس منٛز تہِ ماینس ٹیمپریچر آسان۔ آز گوٚو یہِ تہِ، اِنشاء اللہ کَرو بیٚیہِ صُبحَس۔ باقٕے وَسَلام، السلام علیکم۔